آز برونٛہہ 32 ؤری اوس غلام محمد صوٗفی کامہِ ہٕنٛدۍ بٹہٕ پُلوامس۔ بہٕ تہِ اوسُس تَتھ شبس منٛز، مےٚ تہِ ٲس دعوت۔ تِمن اوسُس بہٕ تہِ گژھان منٛزٕ منٛزٕ۔ تِمن سۭتۍ ٲسۍ سنگت کران تَمہِ وِزِ غلام محمد ڈار، عبدالغنی ڈار، بیٚیہِ اوس عبدالرشید پھلوٗ صٲب۔ ژورے نفر ٲسۍ أسۍ۔ پتہٕ بجے وٲژ نٮ۪صٕف راتھا، 2-2.5 بجے۔ یِمو بوزن والیو دوٚپ أمِس، ہے صوٗفی صٲب، نیٹس پٮ۪ٹھ بوزہاوس بٲتھا۔ نوٹ ٲسۍ أمۍ سُنٛد زیادَے پسنٛد کران بوزن وٲلۍ۔ تہٕ یہِ ہا یہِ دوٚپہَس، نیٹس پٮ۪ٹھ وَنہٕ ہا بہٕ، مگر یہِ ہارمونیم کُس وایہِ؟ دوٚپ، اَسہِ حظ چھُ یہِ لٔڑکَن اَکھ چھُ محمد عبداللہ گنیَس فرزند، مےٚ بابہٕ سٕنٛز۔ تِم چھِ حیاتٕے۔ تیٚلہِ رٔٹِو۔ دوٚپُن، اَدٕ کیٛاہ رٔٹِو؟ مےٚ حظ رٔٹ واجہِ۔ آز برونٛہہ 32 ؤری چھُس بہٕ وَنان یہِ کَتھ۔ چھُ برابر یاد۔ اَمہِ ساتہٕ تُج أمۍ کمپوزیشن، سۄ تہِ چھےٚ مےٚ یاد۔ اِنشاءاللہ سۄے کَرٕ بہٕ تۄہہِ برونٛہہ کَنہِ پیش۔